السلام عليكم ورحمة الله وبركاته. تمام هاي سورن شو ما انترف مبارك لبيك الله أمين جي سيري أسن بنان بنان تيير المز مشغول تيري أسن شروع كرمت رات كان هاي سب شو كن نت كن موزور سبتن زان كري بستش كوشش كنان جاهي سو لوجنگ آسي بورنگ آسي پیکنگ آسي یا باقی معاملات آسن مگر اخ خاص اخ ٹاپک یت پٹھ اس نظر آسان چھن کی بلکہ کم نظر چھ آسان ہیٹ سٹروک اخ مین ایشو اخ مین ہیلتھ ایشو یس تھ ہیٹ سٹروک چھ یم یت پٹھ نظر تھاون چھ واری ضروری اکس ہائے سبس خاطر خاص کر جمو کشمیر پٹھ گسن والن ہاجن خاطر کی اچ چھن امی کان کنسپٹ آسان تت چھ کی وجوہات آسان اس چھ یت نیران 50 شتو ڈگری چھ اس آسان نہ زیت تا کش توت واتن تت چھ آسان اچانک چھ 40 45 آسان واریاہ گرم چھ آسان یہ گرم چھ اسہ دقت کران ام سۭتۍ چھ اسہ اکھ دقت اکھ یوان ہیٹ سٹروک چھ ہیٹ سٹروک کیا گو مختصر کر بہ اکھ کتھ حظ اتھ پیٹھ تہ ام سۭتۍ کیاہ چھ ہیکان گژھتھ تہ اسہ کیاہ پزن کرن تہ انشاء اللہ سون سفر بن تمہ سۭتۍ سہل تہ آسان چونکہ خاص کر حج کین ایامن مز سٔتمہِ پیٹھے تھٲیو تُہۍ سٹاٹ 7, 8, 9, 10, 12, 13 ذلحج اتھ منٛز چھُ آسان زیادٕ پوٗرٕ محنت پکُن چھُ تاف تہِ چھُ آسان گرم چھُ زبردست آسان یا امہِ علاوٕ چھُ آسان ییٚلہِ أسۍ توٚت واتان چھِ مطافس منٛز تہِ چھُ واریاہ گرم آسان اورٕ یورٕ چھُ پکُن تہِ آسان عزیٖزیا پٮ۪ٹھ چھُ حرمہِ پاک واتُن تہٕ وَتہِ چھُ گٲڑۍ تہِ آسان کُنہِ جایہِ چینٛج کَرٕنۍ کٔمِس کیٛاہ بَس پویِنٛٹ آسہِ پَتہٕ دوٚیِم بَس پویِنٛٹ چینٛج پٮ۪وان کَرُن سُہ یی باقٕیَن ویٖڈیوَن منٛز تۄہہِ تہِ وَننہٕ تہٕ اَمہِ وِزِ وَسنہٕ خٲطرٕ چوٗنٛکہِ مےٚ چھُ اگر أسۍ ییٚتہِ گاڑِ منٛز بَسان تہِ چھِ پَتھَر چھُ وَسان کُنہِ تہِ جایہِ گَرم چھُ آسان اَتھ گَرمَس چھُ اَکھ علاج اَکھ اَتہِ چھُ دوٗر روزُن یِہوٚے گَرم چھُ اَسہِ بٔڑ پرٛابلِم کَران نمبر اَکھ چھُ گژھان اَسہِ ڈِہایڈرٛیشَن آب چھُ کَم گژھان پَتہٕ چھُ باسان اِنسانَس چھُ یِہوٚے چَکَر ہیوٗ یِوان یہِ چھُ دَپان مےٚ کیٛاہ گوٚو یَتھ بہٕ چھُس شاید بٮ۪مار بٮ۪مار چھُنہٕ آسان یہِ کہِ أمِس چھِ آسان ڈِہایڈرٛیشَن گٔمٕژ اَمہِ تاپہٕ سۭتۍ أمِس چھُ کیٛاہ کَرُن أمِس چھُ تاپھ اٮ۪وایِڈ کَرُن أمِس چھِ کوٗشِش کَرٕنۍ زِ شِہلِس شِہلِس بِہِنۍ یا أمِس چھِ کوٗشِش کَرٕنۍ ییٚتہِ نَس أمِس باسیٛو مےٚ آو کینٛہہ گاڑِ منٛز چھُ مےٚ موقعہٕ پٮ۪نَس یہِ بیٚیہِ گاڑِ منٛز اگر وۄنۍ یہِ کُنہِ جایہِ تاپَس لَگہِ تہِ اگر وۄنۍ یہِ کُنہِ جایہِ تاپَس لَگہِ تہِ أمِس کیٛاہ چھِ کَرٕنۍ أمِس چھُ اَکھ دٔج اَکھ تھاوٕنۍ سۭتۍ آبہٕ بوتَل چھِ سۭتی آسان یہِ ہیٚکہِ سُہ یہِ حظ یہِ آبَس منٛز تھوڑا وٮ۪ٹ کٔرِتھ تھٲیِتھ کَلَس پٮ۪ٹھ یا اَمہِ علاوٕ چھُ کُنہِ جایہِ آسان واریاہَن جایَن چھِ آسان تَتہِ آیِس پیک لٔگِتھ چھِ آسان سٲنۍ ہٮ۪لٕتھ یہِ حظ یہِ آفِشَلٕز آیِس تِمَن چھِ آسان کَلَس پٮ۪ٹھ تھاوان تِم آیِس ٹوپ ہِش تہِ کُنہِ ییٚلہِ تِمَن باسان چھِ کانٛہہ بُزرٕگ یا کانٛہہ بَچہِ یہِ ہیوٚکُن أمِس چھُ باسان زیادٕ گرم گوٚو مطلب کٲشِر پٲٹھۍ وَنہٕ بہٕ زیادٕ گرم چھُنہٕ دیُن گژھنہٕ کِہیٖنۍ أمِس کِتھ پٲٹھۍ باسہِ مےٚ چھُ ہیٖٹ سٹروک جوان چھُ آسان تَمہِ ویسے تہِ ٹھیٖک ٹھاک أمِس بُزرگَس کِتھ پٲٹھۍ باسہِ یِم جوان آسان سۭتۍ یِمَن بُزرگَن یا بَچَن یِمَن کِتھ پٲٹھۍ باسہِ اَسہِ چھِ مطلب ہیٖٹ سٹروکُک مطلب شِکار ہیٚکن أسۍ گژھٕنۍ خاص کر گرمَس منٛز ییٚتہِ تہِ گرم آسہِ چاہے تُہۍ کُنہِ جایہِ بَس پویِنٛٹَس پٮ۪ٹھ ٲسِو میدانہِ عرفاتَس منٛز ٲسِو مِنٲکِس میدانَس منٛز ٲسِو ٹٮ۪نٛٹ نٮ۪برٕ کَنۍ ٲسِو ٹٮ۪نٛٹَس أنٛدرٕ کَنۍ چھُ آسان ٹھیٖک یا پَکان ٲسِو مُزدٔلِفَس منٛز چھِ نایِٹ آسان اَتہِ چھُنہٕ دۄہ آسان کِہیٖنۍ اَتہِ چھُنہٕ اَمیُک خطرٕ آسان کِہیٖنۍ یا پَگاہ مِنا پٮ۪ٹھ یہِ حظ یہِ حرمہِ پاک پَکان پَکان اَتھ منٛز چھُ زیادٕ ڈِہایڈرٛیشَن گژھنُک خطرٕ آسان أمِس کِتھ پٲٹھۍ باسہِ اگر أمِس باسہِ مےٚ چھِ زیادٕ عٲرَکھ یِوان أمِس باسہِ مےٚ گٔے باڈی زیادٕ یہِ حظ یہِ گرم أمِس باسہِ مےٚ گوٚو مےٚ چھِ سُویٹِنٛگ چھِ مےٚ زیادٕ گژھان أمِس باسہِ مےٚ چھُ چَکَر یِوان أمِس باسہِ وومِٹِنٛگٕچ أمِس باسہِ مےٚ چھِنہٕ کَتھ پوٗرٕ ہٮ۪کان زٮ۪و چھِنہٕ مےٚ پھیران کِہیٖنۍ أمِس کیٛاہ چھُ کَرُن أمِس چھُنہٕ بامبرُن کِہیٖنۍ سٹاٹ یُتھ أمِس باسہِ یِمو سِمٹَمو منٛز کانٛہہ تہِ چیٖز أمِس چھِ ترٛیش کَنٹِنیوٗ تھاوٕنۍ چالو ترٛیش چھَنہٕ أمِس ترٛاوٕنۍ کِہیٖنۍ ترٛیش چھِ دام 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 یہِ چھُ کَنٹِنیوٗ تھاوُن اِنسان چھُ تھاوُن پَنُن پان ہمیشہٕ رِہایڈرٛیٹ ڈِہایڈرٛیشَن چھِنہٕ دِنۍ پنٛنِس پانَس گژھنہٕ کینٛہہ او آر اٮ۪س پیکٮ۪ٹ تھاوو سۭتۍ یا او آر اٮ۪س جوٗس تِم ڈَبہٕ چھِ آسان سۭتۍ اگر نہٕ آسہِ کُنہِ وِزِ او آر اٮ۪س پیکٮ۪ٹ اگر یہِ ژھٔری بوتلہِ منٛز کھَنٛڈٕ چَمچہِ نوٗنہٕ چَمچہِ ترٛایہِ یہِ روزِ یہِ تہِ چٮ۪وان داما داما کھٮ۪وان یا فرٛوٗٹ آسہِ سنٛگتر آسہِ یہِ تہِ روزِ کھٮ۪وان کھٮ۪وان پَکان یا لوڈ تھایہِ کَم أمِس چھِ اَمہِ سۭتۍ تہِ سُویٹِنٛگ گژھان کیٛازِ اگر زیادٕ بور تُلو لوڈ ہیٚکہِ لوڈ گژھِ زیادٕ سُویٹِنٛگ تہِ گژھِ زیادٕ تھکاوَٹ تہِ یی زیادٕ تہٕ
اثر کرِ ہیٖٹ سٹروک چھُ اثر کران مطلب کٲشِر پٲٹھۍ ونو أسۍ گرم چھُ أمِس زیادٕ ستاوان ہیٖٹ سٹروک چھِ اکھ مطلب ساینٹِفِک ٹٔرٕم مطلب أکِس عام انسانس خٲطرٕ چھِ أسۍ ونان گرم گژھِ أمِس زیادٕ أمِس گژھِ آب کم أمِس چھُنہٕ آب دیُن کم گژھنہٕ کِہیٖنۍ امہِ خٲطرٕ ؤنۍ مےٚ یِم چیٖز یِم چھِ أمِس بالکل تھاوٕنۍ برابر ییٚتہِ توٚت واتنس پٮ۪ٹھٕے بہٕ چھُس بار بار چھِ أسۍ آسان یی ونان یہِ ڈِہایڈریٹ گژھِ نہٕ انسان گژھُن کِہیٖنۍ أمِس چھُ باسان أمِس چھِ اکھ غلط فہمی اکھ أمِس روزان اگر بہٕ گرمس منٛز چھُس بِہِتھ کُنہِ جایہِ اگر بہٕ تریش چھَم خبر مےٚ ما پھٹوُزو مےٚ ما پیٚیہِ نٮ۪بر نیرُن مگر تریش دام چھُ أمِس برابر چالو تھاوُن یِہوے چھِ أمِس بٔڑ پرابلم کران ہیٖٹ سٹروکس منٛز ہیٚکہِ گٔژھِتھ أمِس ہیٚکہِ چکر یِتھ اگر أمِس چکر آو پتہٕ یہِ چھُ واریاہ مُشکِل چھُ گژھان یہِ چھُ پیٚوان ہاسپِٹل یُن اِوٕن کہِ اتھ چھِ لگان پتہٕ دۄہ واد رِکَور گژھنَس اَسہِ نِش چھِ واریاہ کیٚنٛہہ مِثال تہِ تِم وٕچھمَژٕ پنٛنیو اَتھو تہِ تُلمٕتۍ تہِ پَکنٲومٕتۍ تہِ یِمَن یہِ ہیٖٹ سٹروک گوٚمُت اوس وجہ کیٛاہ اوس تِمو ٲس یِہوٚے غلطی کٔرمٕژ تِم ٲسۍ تاپَس پٔکمٕتۍ وَلہٕ سَہلٕے چھُ یہِ ٲس نہٕ تِمو کوٗشِش أسۍ بیٚہمو شیٖلِش دِتھ وۄنۍ اگر تاپَس منٛز پھَسے تہِ تِم کُنہِ جایہِ یہِ ترٛیش ٲسٕم نہٕ چٔمٕژ کیٚنٛہہ چھاتُک اِستعمال اوسُکھ نہٕ کوٚرمُت کیٚنٛہہ یہِ رُمال ٲسٕکھ نہٕ تھٲومٕژ کیٚنٛہہ